أسۍ چھِ ییٚتہِ غریٖب، أسۍ چھِ فقیٖر لٲگِتھ یِوان، یُس یورٕ فقیٖر لٲگِتھ یورٕ یی، تَس سُنٛد أمیٖر چھِ جناب امیر المومنین علیہ الصلوۃ والسلام۔ صلوات۔ کِتھ پٲٹھۍ؟ ییٚلہِ أسیٖرن ہُنٛد دستگیٖر امیر، جناب امیر المقتدر۔ جناب زینب چھا بیمارا یتھ مجلسہِ منٛز؟ کیٛاہ ونان جناب زینب؟ تعظیٖم تھایہِ بیمار وٕنکیٚنس۔ ہاے، مےٚ کیٛاہ